ہیلو جگر۔ ہم سے شادی، وۄنۍ وَنہِ ہا پھیرے کانٛہہ ییٚتہِ۔ او، ژٕ کر کٲم، یہِ کُس چھُے؟ یہ میری جان ہے، جگر میرا ہے یار۔ اس کو بولو ہم کہ، وَن ژٕ وۄنۍ پننہِ پٲٹھی۔ جگر، میون یار چھُنا موٚنٛڈُے۔ أمِس دِکھا نمبر اکھ۔ یہِ چھُنا موٚنٛڈُے بِچور۔ یہِ چھا فرٛٮ۪نٛڈ أمۍ سٕنٛز؟ اوے۔ دَپُس کرناو کَتھ فرٛٮ۪نٛڈ سۭتۍ۔ کرناو، کرناو کَتھ۔ بِچور چھُ موٚنٛڈُے، أمِس چھُنہٕ راتَس نیٚنٛدٕر تہِ یِوان۔ رَٹو، کَرو کَتھ۔ ہم کے بھی شادی ہوگی صنم، تَلہ، تَلہ جی۔ ہا، رَٹو، رَٹو، کَرو کَتھ۔ ہیلو۔ ہے، السلام علیکم۔ آپ کو اردو؟ ہم کے اردو، ہم، یا وَنان دَپان خبر کیٛاہ تَتھ، ژٕ بوز، ژٕ بوز۔ یہِ چھُ شاید ناو پرٛژھان، ژٕ بوز۔ اردو ما چھُ تَگنٕے۔ ہاں، کیٛاہ؟ یہِ کیٛاہ وَنان؟ دَپان ناو کیٛاہ چھُ؟ یہِ چھُ وَنان کیٛاہ تام ناو، خبر کَتھ۔ نام کیا ہے آپ کا؟ ہم کے نام عبدالغنی۔ میرے نام، میرے عبدالغنی چھا وَنان؟ عبدالغنی چھا وَنان؟ وَنان سُے، وَنان سُے۔ پوٚز چھا وَنان آسان؟ شاہ رخ خان ہم کے لوگ بلائیں گا ہم کے۔ یہِ تہِ نہٕ آسان وَنُن۔ تیٚلہِ کیٛاہ ہو؟ تیٚلہِ کیٛاہ ہو؟ نو کَرُے جلدی، یاسین۔ بہٕ وَنے۔ نہ۔ وَن، مےٚ چھُ ناو عرفان۔ عرفان، عرفان، عرفان خان ہم کے نام ہے۔ خان کیٛاہ چھُ وَنان؟ یہِ نے کَری وۄنۍ۔ تَوَے چھُکھ ژٕ موٚنٛڈُے، تَوَے چھُکھ ژٕ موٚنٛڈُے۔ وۄنۍ کَر نا، مےٚ ووٚنُے نا، تَوَے روزکھ ژٕ موٚنٛڈُے۔ نزدیٖک پَہَن وَل، ژٕ بوز، یہِ کیٛاہ چھُ وَنان؟ کِتھ پٲٹھۍ چھُ؟ ہاں۔ جانو میرا نام ہے۔ جانو میرے نام۔ تہٕ وۄنۍ تھاو، تھاو، یہِ چھُ بیٚیہِ کیٛاہ وَنان۔ دَپان خبر کیٛاہ تہٕ پَرو خبر، تہٕ ژٕ بوز، ژٕ بوز کیٛاہ چھُ وَنان۔ ہیلو۔ نہ، ژےٚ نَے کَتھٕے، ژےٚ چھُ بوزُن۔ میوٗٹھ دِلا۔ ژٕ بوز، یہِ چھُ شاید وَنان ژےٚ کوٗتاہ چھُکھ پوٚرمُت۔ وَلہٕ وۄنۍ۔ ہیلو، ہاں، بولیں گا، بولیں گا۔ کیٛاہ وَنان؟ دَپان کٔژمہِ تام چھُے پوٚرمُت؟ اچھا، کوٗتاہ چھُ مےٚ پوٚرمُت؟ ہم کے؟ نہ بھائی، لالان اوسُس، کھرٕ اوس اَسہِ تٔمۍ۔ مےٚ چھُنہٕ، بہٕ چھُس پوٚز وَنان۔ تَوَے چھُکھ ژٕ ہم کے پڑھا ہے۔ کیٛاہ چھُ وَنُن اَتھ؟ ژٕ نا لَگٮ۪کھ نہٕ، ژٕ نا لَگٮ۪کھ نہٕ، ژٕ روزٮ۪کھ موٚنٛڈُے، ژےٚ نا بَنی نہٕ خانٛدر۔ أمِس چھا اَپُز وَنُن وۄنۍ؟ اَوَے۔ اَپُز ہو؟ اَپُز، اَتھ چھا وَنان پوٚز کانٛہہ؟ اَتھ چھا ہاں، مدثر۔ ایک منٹ، ایک منٹ، آپ کریں گا، ہم ان کو، ہم اپنے بندے کو بولیں گا۔ یہِ چھُ لالان، یہِ گاو چھےٚ، یہِ گنٛڈُن نیٚبرٕ کَنہِ چھےٚ، یہِ ترٛاوُن أنٛدرٕ کَنہِ وۄنۍ۔ اَوا، اَوا، بیٚیہِ کَر کٲم نا، یہِ چھُ یَتھ ژھۄنہٕ ٹرٛک یِوان، یہِ ترٛاو أنٛدرٕ کَنہِ۔ بیٚیہِ کریں گا، بیٚیہِ کر کٲم نا، أمِس چھِ 4، اَکھ سیکنڈ، اَکھ سیکنڈ، اَکھ سیکنڈ۔ 4 لَچھَن چھِ أمِس سامان۔ یہِ نا چھُ آسان وَنُن۔ تیٚلہِ کیٛاہ ہاو؟ یوٗتاہ زیادٕ ما وَن ژٕ پَگاہ۔ کَمٕے، کَمٕے ہو۔ کَمٕے، کَم، کَم۔ یہِ چھِ وَنان۔ تو سُہ بوز، یہِ کیٛاہ چھُ وَنان، یہِ کیٛاہ چھُ وَنان؟ کران کیٛاہ چھُ؟ بہٕ چھُس آسان تیرٮ۪ن سۭتۍ۔ ہم کے ہوتا ہے تیر ہے نا لالے کا۔ ہم کے ژٕ نا لَگٮ۪کھ نہٕ، ژٕ نا لَگٮ۪کھ نہٕ، ژٕ نا لَگٮ۪کھ نہٕ، ژٕ نا لَگٮ۪کھ، ترٛاو تیٚلہِ کیٛاہ، تیٚلہِ کیٛاہ، تیٚلہِ کیٛاہ؟ نزدیٖک وَل، مےٚ ہیٚچھناو۔ بہٕ لاگے رانٛگ نمبر۔ بہٕ لاگے رانٛگ نمبر نا، وٕچھ بہٕ کُن۔ دِن، دِن پھسٲیِتھ۔ ہیلو۔